ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲینو سلامت۔ شیٚمہِ جمٲژ باپتھ کٲشرِ کِتابہِ ہُنٛد سبق فٲصلہٕ، یُس بہٕ پرناوان چھُس تۄہہِ، اَمیُک ٲخری حصہٕ کرٕ بہٕ پیش۔ وۄمید چھم کہِ تُہۍ تھٲیِو توجہ، بہٕ پرٕ سبق۔ شالن ووٚن اِنسانس، "تل سا پنجرس کر بر بند تہٕ دِس ہانکل۔ بہٕ وٕچھ ہا زِ پادشاہ کِتھ کٔنۍ اوس بند گوٚمُت۔" اِنسانن کٔر پنجرٕ برس نیٚبٕرۍ ہانکل۔ برٛونٛزہ گٔژھِتھ ووٚنُکھ سہن، "ادٕ سا مٕژرٲوِو وۄنۍ ہانکل تہٕ شوٹھ نیرِ نٮ۪بر۔" شالن ووٚنُس، "ہتا یارٕ، ژےٚ ما چھے مٮ۪نٛگہٕ ڈجمٕژ؟ قٲد کوٚرمُت دُشمن چھا یَلہٕ یِوان ترٛاونہٕ؟" اِنسانس ووٚنُن، "نیر مُجہِ ووٗنٛٹہٕ، یِژھ بلاے چھا یَلہٕ ترٛاوان؟ عقلہِ گژھِ کٲم ہیٚنۍ۔" سہن کریوکھ زارٕ پارٕ، مگر ہُم درٛایہِ پانس پانس۔ یعنی یہِ اوس سبق فٲصلہٕ۔ فٲصلہٕ کوٚر شالن۔ وۄنۍ شالس حض ہیٚژ عقلہِ کٲم۔ یُس سٕہہ اوس، یہِ چھُ تمام جانورن ہُنٛد دُشمن۔ یہِ چھُ کِبرٕ تہٕ غروٗر سۭتۍ آسان ؤسِتھ آمُت۔ أمِس چھُ کِبرُک تہٕ غروٗرُک زور آسان۔ یِہوٚے لوٚگ زالس۔ اِنسانن کٔر نیکی۔ پتہٕ ییٚلہِ گوو نِش گوٚو، گوو دوٚپُکھ، "ژٕ کر سا فٲصلہٕ۔" یِم ییٚلہِ یَلہٕ ترٛایاو، اِنسانن دوٚپنَس، "نہ، مےٚ کانٛہہ فٲصلہٕ کانٛہہ، مےٚ ژےٚ نیکی کٔرمٕژ، ژےٚ سۭتۍ چھُ لفظ، ژٕ کیٛازِ کَرَکھ مےٚ اورٕ بٔدی، ژٕ کیٛازِ مارَکھ مےٚ؟" گوو دوٚپنَکھ، "نہ، اِنسان چھُ زَڈ کَڑان، یہِ چھُ ظٲلِم۔" گٔے کُلِس نِش، کُلۍ تہِ ووٚن ظٲلِم، تٔمۍ تہِ ووٚن یہِ کینٛہہ کَتھ پوٚز، مگر اَصٕل ہوٚتھ سَمے نہٕ کینٛہہ تہِ، أمۍ چھِ نیکی کٔرمٕژ۔ شالن ووٚن، دوٚپُن، "نہ وَلہٕ، اِنسان چھُ ظٲلِم، مگر أمۍ چھِ نیکی کٔرمٕژ۔ أمۍ چھُ وۄنۍ دُشمن ترٛوومُت، یہِ چھُنہٕ أمۍ سُنٛدُے یوت دُشمن کینٛہہ تہِ، بلکہِ یہِ کھیٚیہِ سٲرسٕے، تمام زُو زٲژَن چھُ یہِ دُشمن۔ یہِ چھُنہٕ، ییٚلہِ أمِس پَنٕنۍ ہَن یِوان چھِ، پننہِ اَمہِ غروٗرُک زور یِوان چھُ، یہِ چھُنہٕ تَمہِ ساتہٕ وٕچھان پَتھ برٛونٛہہ کینٛہہ تہِ۔ یہِ چھُنہٕ تَمہِ ساتہٕ سۄن وَگُن وٕچھان کینٛہہ تہِ، یہِ چھُنہٕ دوست دُشمن وٕچھان کینٛہہ تہِ۔ یہِ چھُ تَمہِ وقتہٕ پننہِ نفسٲنی خٲہِشہِ پوٗرٕ کران۔" تہٕ أمۍ کوٚر ژھل شالہٕ أمۍ سٕہس، سٕہہ ژونُن بیٚیہِ تَتھ زالَس منٛز، تَتھ ٹھُپِس منٛز، یَتھ منٛز پھسیومُت اوس، ییٚمہِ منٛز اِنسانَن یَلہٕ ترٛایاو تہٕ اِنسانَس ووٚنُن، دوٚپُن، "کر ہانکل۔" تہٕ أمِس ووٚنُن، سہن ووٚننَکھ رَژھ کھنٛڈ گٔژھِتھ، بِنُس گٔژھِتھ، گوٚو سیکنڈ گٔژھِتھ، ووٚننَکھ، "مےٚ ترٛٲیِو تُہۍ یَلہٕ۔" شالہٕ ووٚتھُس، دوٚپنَس، چالاک اوس شال، أمِس عقلہِ کٲم۔ دوٚپنَس، "ژےٚ ہِش بَلاے چھَتھ، ژٕ چھُکھ دُشمن، ژٕ چھُکھ تمام زُو زٲژَن ہُنٛد دُشمن، لہذا یہِ چھا یَلہٕ آسان ترٛاوُن اِنسانَس؟" دوٚپُن، "مُجہِ ووٗنٛٹ، مُجہِ ووٗنٛٹ گوٚو کَم عقلہٕ۔ لہذا گژھِ اِنسان پننہِ عقلہِ کٲم ہیوٚن۔ ییٚمہِ وقتہٕ یُس دُشمن آسہِ تمام اِنسٲنیتُک، یُس تمام زُو زٲژَن ہُنٛد دُشمن آسہِ، تٔمِس دُشمنَس سۭتۍ گژھِ نہٕ، تٔمِس گژھِ، اَمیُک مقصد چھُ یہِ کہِ تٔمِس گژھِ سزا دِنہٕ یُن۔ تِکیٛازِ سزا چھُ خۄدایَن اَمہِ خٲطرٕ پٲدٕ کوٚرمُت، تاکہِ یُس تہِ غلط کرن وول آسہِ، یہِ یی پتہٕ پننہِ وتہِ پٮ۪ٹھ۔ نتہٕ گوٚو، اگر کٲنٛسہِ عقل آسہِ دِژمٕژ اللہ تعالیٰ ہن، سُہ چھُ اِنسانسٕے یوت، غلط آسہِ کران، اِنسانٕے ہیٚکہِ کُنہِ تہِ وقتہٕ واپس یِتھ، اللہ تعالیٰ ہس معٲفی مٔنٛگِتھ تہٕ پننہِ سیٚزِ وتہِ پٮ۪ٹھ بیٚیہِ یِتھ، بیٚیہِ ہیٚکہِ لُکن خٲر تہٕ آسٲیِش واتنٲیِتھ۔ مگر وٕنکیٚن کِس وقتس منٛز ییٚلہِ وٕچھان چھِ، أسۍ چھِ خۄد غرضی مۄکھ باقین تمام، چاہے اِنسان ٲسِن یا حیوان ٲسِن یا کُلۍ کٔٹۍ ٲسِن، پننہِ خۄد غرضی خٲطرٕ تہہ تیگ کران اور یِم دُنیا بناونہٕ خٲطرٕ چھِ أسۍ پریشانہِ حال آسان، ییٚمہِ سۭتۍ سٲرسٕے منٛز بد امنی گٔمٕژ چھِ۔ وۄمید چھِ کہِ تۄہہِ بچہِ کٔرِو ییٚمہِ دٔلیٖل نِش صحیح نصیحت تہٕ اِنسٲنیتٕچ کٔرِو خدمت۔ یہِ اوس أزیُک سبق۔ وسلام۔